أسۍ حظ چھِ سری وارپورہ پٔتی وارپورہ ہَس منٛز روزان وٲلۍ. اَسہِ حظ گٔے آز راتَس ترٛٮ۪ن گَرَن ییٚتہِ ژوٗر. واریاہَن گَرَن ٲسۍ آمٕتۍ لیکِن ترٛٮ۪ن گَرَن حظ چھُ واریاہ نۄقصان گوٚمُت, یَتھ منٛز غلام نبی بٹ, غلام مدیٖن ڈار, غلام محمد گنایی. أسۍ حظ ٲسۍ پَنُن خوٗن پٔسیٖنہ کٔرِتھ یہِ تھوڑا بہت کینٛہہ کَمٲیِتھ وَمٲیِتھ تھاوان جمع کٔرِتھ, آز راتَس منٛز حظ نیُکھ سُہ سورُے. کوٗتاہ نۄقصان؟ تقریٖباً حظ آسہِ, اَسہِ حظ اوس اَتھ منٛز مسجِد شریٖفُک تقریٖباً رۄپیہِ لَچھ ڈۄڈ لَچھ, بیٚیہِ ژھُن وَس کینٛہہ. تہٕ اَمہِ پَتہٕ اوس تٔمِس گَرٕ وٲلِس تہِ خانٛدارنہِ ہُنٛد سوٚن, پنٛنہِ کورِ ہُنٛد سوٚن, تہٕ بیٚیہِ نقدی رقم کینٛژھا, تہٕ بیٚیہِ اوسُس تَتھ منٛز پھٕٹوٲٹۍ پونٛسہٕ مسجِد ہِنٛدۍ تہِ کینٛہہ, بیٚیہِ پَنُن تہِ, دامٕشِنہِ ہُنٛد وامٕشِنہِ ہُنٛد. اَنٛد ہٮ۪تھ حظ نیُکھ اَنٛد ہٮ۪تھ سورُے پرٛٲٹِتھ. اَسہِ حظ لوٚگ صُبحٲے پَتہ, أنٛدٕرۍ کِنۍ ٲسٕکھ تھٲیمٕتۍ دَرواز بنٛد. ییٚمہِ ساتہٕ أسۍ یورٕ ؤتھۍ تھوٚد کورِ وَس ڈوٗنہِ ووٗنہِ, اَتہِ حظ ٲسۍ دَروازَن بنٛد تہٕ داریو کِنۍ ٲسۍ یِم ژامٕتۍ آز راتَس منٛز. ترٛٮ۪ن گَرَن چھُ نِمُت حظ اَنٛد ہٮ۪تھ, ژامٕتۍ ٲسۍ بیٚیہِ دۄن ژور گَرَن. آ, تقریٖباً حظ آسہِ گوٚمُت تقریٖباً 10-12-15 لَچھ تانۍ تقریٖباً. نہ حظ, أسی گٔے پُلیٖسَس نِش تہٕ أسۍ ؤتھۍ پُلیٖسَس منٛز ایف آی آر ژَٹنہِ, تہٕ اَسہِ حظ کوٚر تِمَن رِکویسٹ کہِ برایہِ کَرم أسۍ تُہُنٛد وَسادَت سان دَپان تِمَن کٔرِو سۄ مہربٲنی تہٕ مہربٲنی, اَسہِ گٔژھ لَگُن یِمَن پَتہ تاکہِ اَسہِ گژھِ ہے یِمَن کورٮ۪ن ہُنٛد دِل بہلٲیی خۄش, تاکہِ یِمو اوس پَنُن یہِ سوٚن تھوٚمُت پانَس نِش جمع کٔرِتھ تھوڑا تھوڑا, بیٚیہِ اوسُکھ یہِ نقدی رقم تہِ, سُہ حظ دیُتُکھ اَنٛد ہٮ۪تھ لوٗٹِتھ. اَسہِ حظ چھِ ییٚکیٛاہ بٔچی أنٛدرٕ کَنۍ وٕنکٮ۪ن پٮ۪تھ, تِمَن چھُ مطلب ہاٹ اَٹیک گژھنُک خطرٕ. أسۍ حظ چھُ پَٹنَس کَران گُزٲرِش کہِ برایہِ کَرم اَتھ منٛز کٔرۍتَن سُہ پوٗرٕ پَر اِنٹَرفِیَر, تاکہِ اَسہِ نیرِ ہے یِمَن ہُنٛد کھوج تہٕ آیِندٕ خٲطرٕ روزِ سون گام محفوٗظ. وارپورہ پٮ۪ٹھ حظ, سری وارپورہ پَٹَن روزان حظ, ییٚتہِ حظ گٔے آز رٲتھ کِس حظ 5-6 گَرَن حظ ژوٗر, مگر 3 منٛز حظ گٔے تِم کامیاب لوٗٹنَس منٛز, تہٕ تقریٖباً حظ 10-12 لَچھ تانۍ نۄقصان حظ. مسجِد ہُنٛد حظ اوس اَکھ غلام مدیٖن ڈار صٲب اَسہِ زیُٹھ ییٚتہِ, تہٕ تٔمِس حظ اوس مسجِد ہُنٛد تہِ پونٛسہٕ گَرِ, تہٕ بیٚیہِ اوس سُہ سوٚن تہِ مسجِد ہُنٛد, تہٕ بیٚیہِ اوس گَرٕ واجنہِ ہُنٛد سوٚن تَس, بیٚیہِ اوس بٔچی ہُنٛد سوٚن, تہٕ سورُے حظ نیوٗ اَسہِ لوٗٹِتھ. بیٚیہِ اوس تَتھ منٛز یِوان غلام محمد گنایی صٲب, أمِس تہِ اوس بٔچی ہُنٛد سوٚن پوٚن بیٚیہِ نَقٕد کیٛاہ تھانۍ, بیٚیہِ اوس غلام نبی بٹ, أمِس تہِ اوس سوٚن پوٚن گَرِ بیٚیہِ نَقٕد. برونٛہہ تہِ حظ گٔے واریاہ مطلب ییٚتہِ ژوٗرٕ, مطلب ڈوٗنۍ أسۍ حظ کَران ڈرٛاے فرٛوٗٹَس سۭتۍ, مےٚ تہِ حظ گٔے اَمہِ برونٛہہ ژوٗر, نِیَکھ گوجے بیٚکِس گَرَس تہِ حظ, نِیَکھ گوجہِ پرٛٲٹۍ, تَمیُک درٛاو نہٕ اَسہِ کٕہٕنۍ. یہِ چھِ یَتھ علاقَس منٛز یِم ژوٗر سرگرم, وۄنۍ چھِ أسۍ تُہٕنٛدِ وَساقت وَنان پَٹَن ایس ایچ او صٲبَس, یَتھ منٛز دِہے پوٗرٕ تَوَجہ, کیٛاہ أسۍ تہِ روزہا تَسٕنٛدۍ شُکُر گُزار کہِ آیِنٛدٕ خٲطرٕ گژھِ نہٕ بیٚیہِ کٲنٛسہِ تہِ یہِ نۄقصان گژھُن کینٛہہ. وٕنیُک تانۍ گوٚو واریاہ نۄقصان, مگر ییٚتہِ یور گوٚژھ نہٕ کٲنٛسہِ تہِ گژھُن یہِ غریٖب خش کینٛہہ. أسۍ حظ چھِ پوٗرٕ اُمید پَٹَن ایس ایچ او صٲبَس سۭتۍ تھاوان, کیٛازِکہِ سُہ گوٚژھ یَتھ معاملَس منٛز پوٗرٕ پٲٹھۍ اَسہِ اَتھواس کَرُن تہٕ اَسہِ مِلہِ ہا اِنصاف. پوچَر پوچَر حظ چھِ أتی یِمو ترٲیمٕتۍ, تہٕ یِمَن چھِنہٕ حظ گَرٕ والٮ۪ن پانَس آسان پَتہ اَسہِ کوتاہ چھِ. أسۍ حظ چھِ یَژھان وَنُن تَمام یِمَن دُکاندارَن, اگر تہِ کُنہِ جایہِ تہِ یِمَن حظ گژھِ یِم ووچَر سۭتۍ مَنٛگٕنۍ, یُس تہِ یِمَن نِش سۄن اَنہِ سُہ گوٚژھ یِمَن ووچَر کَرُن, وِدآوُٹ ووچَر گژھِ نہٕ کٕہٕنۍ تہِ دُکاندار یہِ سۄن رَٹُن حظ. ییٚتہِ حظ گٔے تقریٖباً 10-15 لَچھَن چھِ یہِ نۄقصان حظ, سۄن تہٕ بیٚیہِ نَقٕد حظ, سۄن تہٕ نَقٕد, بِلکُل حظ.